ٲسِن پروردگارِ عالم بوزان۔ حضرت نیام صٲب، أمۍ سٕنٛدے پاس کٔرِن سانٮ۪ن گۄناہن تہِ عفو، سانٮ۪ن گۄناہن تہِ کٔرِن عفو۔ آمین۔ مزید وَنہٕ بہٕ ییٖژ ہن، بہٕ چھُس سٮ۪ٹھاہ تہہ دِل شُکُر گُزار میشور گُلوکار سوسایٹی ہُنٛد، سۭتۍ چھِ اَسہِ کشمیٖر گُلوکار سوسایٹی، پروردگارِ عالمین دِیِن اَسہِ توفیٖق پانہٕ ؤنۍ۔ کیٛازِ یہِ چھِ لولٕچ وَتھ، یہِ چھِ رٕژرٕچ وَتھ۔ اَتھٕ گژھِ اَتھٕ واتُن، ییٚتٮ۪ن اللہ تعالیٰ یژھِ، تَتٮ۪ن گژھِ یہِ اَتھٕ اَسہِ واتُن۔ باقٕے بس۔ مےٚ چھُ حضرت عرض، تۄہہِ تُجوٕ ریشور گُلوکار سوسایٹی ہٕنٛز کَتھ۔ اَمہِ حوالہٕ کَرٕ ہا بہٕ اَکھ زٕ کَتھٕ ییٚتہِ تُہٕنٛدِس خدمتَس منٛز عرض۔ عرض چھُ یِتھ پٲٹھۍ زِ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ سوشل میٖڈیاہَس پٮ۪ٹھ پٔتمیو ترٛیٚیو رٮ۪تو پٮ۪ٹھ، زیادٕ پَہَن ترٛیٚیو رٮ۪تو پٮ۪ٹھ، اَکھ چھُ وَنان زِ یِتھ پٲٹھۍ چھُ کَرُن اَکھ گُلوکار سوسایٹی، بیٛاکھ گُلوکار، بہٕ ہٮ۪مہٕ نہٕ ناو کٲنٛسہِ ہُنٛد، بیٛاکھ حظ چھُ گژھان فنکار ؤتھِتھ، یِتھ پٲٹھۍ چھُ کَرُن، بیٛاکھ چھُ وَنان یِتھ پٲٹھۍ چھُ کَرُن، أتی چھُ نیران کٲنٛسہِ، سُہ چھُ دَپان مےٚ ہسا دیُت اِستعفہٕ، أتی چھُ نیران بیٛاکھ، مےٚ ہسا کوٚر جویِن۔ حضرت عرض چھُ، کیٛاہ اَمہِ سۭتۍ چھا یَتھ صوٗفیتَس پٮ۪ٹھ کانٛہہ اثر پٮ۪وان یا یِمن یِتھ پٲٹھۍ أسۍ رحیٖم صٲبُن، شمش صٲبُن یا نیامہٕ صٲبُن، صمد میٖر صٲبُن، شاہ غفوٗر صٲبُن یِم عرسہِ مُبارک مناوان چھِ، کیٛاہ یِمن دۄہن پٮ۪ٹھ چھا کانٛہہ اثر پٮ۪وان یِمو چیٖزو سۭتۍ؟ اَتھ منٛز چھِ سُہ سیاست ہِش بنان۔ بوٗزِو، بوٗزِو۔ حضرت۔ أسۍ چھِ دعویٰ کران، أسۍ چھِ صوٗفی۔ اہن حظ۔ چھِنہ؟ وٕنکٮ۪ن تہِ چھِ أسۍ محفِل یَتھ چھِ سٲری وَنان چھِ صوٗفی۔ بے شک۔ یہِ چھُ تہِ صوٗفی۔ اہن حظ۔ مگر صوٗفی کیٛاہ گژھِ آسُن؟ قولہ ایمان۔ اگر أمِس یہِ کَرِ کٲنٛسہِ سۭتۍ وعدٕ، بہٕ ہسا چھُس ژےٚ سۭتۍ۔ اہن حظ۔ یہِ چھُنہٕ یہِ وعدٕ کران ییٚمِس، یہِ چھُ کَس تام یہِ وعدٕ کران۔ بے شک۔ چھُنہ؟ یِم چھِ صوٗفی۔ کۭتیٛاہ تہِ گُلوکار آسن، کۭژاہ چھِ پارٹی آسان، اَتھ منٛز چھُنہٕ کٕہٕنۍ اعتراض۔ اَکھ پارٹی آسہِ، بیٛاکھ پارٹی آسہِ، بیٛاکھ پارٹی آسہِ، سٲری چھِ لولہٕ وٲلۍ۔ اگر لول ورتاوَن تہٕ رسوٗلِ خۄدا دِیَکھ لولَس منٛز۔ تَمہِ مٔزیٖد اگر ژٕ وَنان چھُکھ سیاستٕچ کَتھ، اَسہِ نِش چھَنہٕ سُہ سیاستٕچ کَتھ کینٛہہ۔ نہ، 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 نہ۔ کیٛازِ اگر یہِ سیاستٕچ دٔلیٖل آسہِ، اگر یہِ سۄ دٔلیٖل آسہِ، یہِ اوس نیشنل کانگریس، PDP، آز ترٛاو ییٚمِس ووٹ، صُبحَس ترٛاو ییٚمِس، کٲلۍکٮ۪تھ ترٛاو ییٚمِس۔ مگر بہٕ تہِ چھُس وَنان، ژٕ گژھ تَے جَستہٕ ہاے ویسہِ آستان یا آسان، گُلزار گرے تہِ وَنان، عبدالرشید حافظ صٲب تہِ وَنان، سٲری چھِ وَنان یِہوٚے۔ یِم چھِنہٕ وَنان اَدلہٕ بدلہٕ۔ نہ، تِم چھِ اَسہِ سردار، تِم چھِ اَسہِ بٲے، پَرواے چھُنہٕ۔ یہِ أسۍ چھِ تِمَن اولاد۔ تِمَن پَزِ اَسہِ پٮ۪ٹھ اَتھٕ تھاوُن، پَرواے چھُنہٕ۔ آ، باقٕے چھُنہٕ۔ عرض چھُم یہِ کَتھ زِ یَکجٲہتی منٛز، آ، صوٗفیتَس چھُنہٕ اَمہِ سۭتۍ نۄقصان عرض چھُم گژھان کینٛہہ۔ حضرت یہِ کَتھ زِ ییٚمہِ ساتہٕ اَکھ گُلوکار نیران چھُ، سُہ چھُ آسان کالہٕ ریشور گُلوکار سوسایٹی منٛز چھِ أمۍ آسان پروگرام دِتمٕتۍ، یہِ چھُ آسان درٛامُت تَمہِ منٛز۔ پَگاہ چھُ یِہوٚے گُلوکار وَنان، بہٕ ہسا چھُس یِتھ پٲٹھۍ أکِس کٲشرِس صوٗفی کُنہِ فورمَس منٛز جویِن کران، کھالان چھُ یہِ فیس بُکَس۔ اگر أمِس جویِن چھُ کرُن، یہِ ہیٚکہِ حضرت عبدالمجید گنایی صٲبَس یا منظوٗر صٲب چھِ اَسہِ یَپٲرۍ نظرِ گژھان، رشیٖد سِنٛگھ پوٗرۍ صٲب چھِ، یہِ ہیٚکہِ یِمَن فون کٔرِتھ، مےٚ حظ چھُ حضرت میون ناو تھٲیزیو اَتھ پنٛنِس فورمَس منٛز درٕج، بہٕ چھُس تۄہہِ سۭتۍ حظ گُلوکار یِتھ پٲٹھۍ، تُہۍ چھُوا مےٚ ایٚکسیٚپٹ کران یا بہٕ چھُس تۄہہِ سۭتۍ یَژھان کٲم کَرُن۔ یہِ کیٛاہ ضروٗری چھا یہِ فیس بُکَس کھالُن زِ بہٕ ہسا چھُس جویِن کران یِتھ پٲٹھۍ؟ وٕچھ سا گوٚبُر، بہٕ وَنہٕ ژےٚ۔ مےٚ گٔے 30 ؤری گٮ۪وان۔ اہن حظ۔ مےٚ زانن واریاہ، گٮ۪وُن چھُنہٕ مےٚ تَگان، مگر زانن مےٚ واریاہ۔ زانن۔ تُہۍ چھِو حضرت چشمَن ہِنٛدۍ گاڈ۔ وارٕ وٕچھ، وارٕ وٕچھ۔ وٕنکٮ۪ن چھُ یہِ بَچہِ یا یہِ بَچہِ یا یہِ بَچہِ۔ یہِ چھُ دَپان بہٕ گژھٕ مٔجیٖد گنیَس۔ مان ژٕ چھُکھ آسان یَتھ دَپان چھُکھ نہ مٔجیٖد گنیَس تھوٚد چھُ، گُلزار گنَے، بہٕ گژھٕ تٔمۍ سٕے سۭتۍ۔ پَتہٕ چھُ بہٕ أمِس نِش نہ، أمِس تھوٚد چھُ عبدالرشید حٲفظ، أمِس سۭتۍ گژھٕ۔ مگر یِم چھِ لولہٕ وٲلۍ سٲری، یِم چھِ سٲری وَنوَن وٲلۍ۔ مٔجیٖد گنَے تہِ وَنوَن وول، گُلزار گنَے تہِ وَنوَن وول، تہٕ رشیٖد حٲفظ تہِ وَنوَن وول۔ اَتھ چھَنہٕ فرق۔ بہٕ چھُس نہٕ کٲشُر گٮ۪وان تہٕ ہُم چھِ گٮ۪وان سَنسکرت۔ نہ، یہِ چھُ کُن۔ یہِ چھُ باخۄدا بارسُر، یہِ چھُ اَسے دھوکہٕ۔ دھوکہٕ چھُ اَسہِ پانَس، بہٕ چھُس دَپان ییٚمِس یا ییٚمِس۔ نہ، نہ، نہ۔ ییٚلہِ صوٗفیت گوٚو، ییٚلہِ صوٗفی زانُن گوٚو، تیٚلہِ گوٚو قولہ ایمان۔ ژٕ آکھ مےٚ سۭتۍ، ژٕ آکھ تٔمِس سۭتۍ، یِم چھِ سٲری کُنی، چاہے عبدالرشید حٲفظ، چاہے گُلزار احمد گنایی، چاہے منظوٗر احمد ڈار۔ یِم چھِ سٲری ہِوی، فرق چھَنہٕ کِہیٖنۍ۔ وۄنۍ وَنہٕ بہٕ یِتھ پٲٹھۍ، کُنہِ جایہِ چھُ گژھان لوٚک ساس بیٖڑ۔ پَتہٕ چھِ دَپان ترٛےٚ دٔرۍ، دَپان چھِ، اَدا 300 گٔژھِنۍ یوکُن، 300 گٔژھِنۍ یوکُن، 300 گٔژھِنۍ۔ تِم چھا کلمے پَران کِنہٕ بیٚیہِ چھِ پَران؟ یِم چھِ کلمے پَران سٲری، کیٛازِ؟ کلمہٕ چھُ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔرۍتَن تٔتھۍ تھپھ تہٕ محمد رسول اللہ کَرِ سارنٕے اَسہِ حلِم۔ آمین، آمین، آمین۔ عرض چھُم یِتھ پٲٹھۍ حضرت زِ ییٚمہِ ساتہٕ اَمہِ سوسایٹی ہُنٛد وۄنۍ اَکھ ذِمہٕ تۄہہِ کوٚروٕ اوٚتامَتھ، دوٚپوٕ اَکھ بَچہٕ سا۔